گۄڈٕنیتھٕے فرموو جناب نبی اکرم صلی اللہ علیہ وسلم، فرمووُکھ، "الحسن والحسین سیدا شباب اہل الجنہ۔" یِم زن حضرت حسن تہٕ حضرت حسین رضی اللہ تعالیٰ عنہ چھِ، یِم چھِ جنتس منٛز، یِم زن جنتی آسن، جنتی نوجوان آسن، تِمن ہٕنٛدۍ سردار چھِ حضرت حسن تہٕ حضرت حسین رضی اللہ تعالیٰ۔ یہِ کۭژاہ بٔڑ بارٕ فضیلت چھِ۔ یِم تہِ جنتی آسن، جنتی نوجوان آسن، تِمن سارنٕے نوجوانن آسن سردار حضرت حسن اور بیٚیہِ حضرت حسین رضی اللہ تعالیٰ عنہ۔ اور بیٚیہِ کیٛاہ؟ "وفاطمة سیدة نساء اہل الجنہ۔" اور یۄس زن حضرت فاطمہ رضی اللہ تعالیٰ عنہا چھِ، یِم زن جنتی خواتین چھِ، یہِ چھِ تِہنٛز سردار حضرت فاطمہ رضی اللہ تعالیٰ۔ یہِ کۭژاہ بٔڑ بارٕ فضیلت چھِ۔